السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانہِ طرفہٕ سارنِیَن سلام زٔمیٖندار باین۔ اگر کٲنٛسہِ تہِ ٹِلر ضوٚرَتھ آسہِ تھٔج نارِ واینہِ خٲطرٕ، سُہ ہیٚکہِ یَتھ نمبرَس کانٹیکٹ کٔرِتھ، یُس نمبر سِکریٖنَس پٮ۪ٹھ دیُتمُت چھُ۔ أمِس چھُ ناو وۄستَس فیاض احمد بٹ صٲب۔ أمِس چھُ فون کَرُن، یہِ یی زٔمیٖن واینہِ، تھٔج نارِ آسہِ وایِنۍ۔ تہٕ آز چھُ تھٔج نارِ ہُنٛد سیٖزن ٲستھٕے۔ بیٚیہِ چھِ مےٚ خاص کر اَکھ کَتھ تِمَن نوجوانَن خٲطرٕ، یِم ینٛگ ایج منٛز چھِ وٕنکیٚنَس تہٕ پَتہٕ چھِ دَپان، ہے، کٲمٕے چھَنہٕ۔ ییٚلہِ اِنسان کٲم ییٚژھِ کَرُن، کٲم کیٛازِ بَنہِ نہٕ؟ کٲم کَرنہٕ خٲطرٕ تہِ اگر کٲنٛسہِ آسہِ یُن، سُہ تہِ ہیٚکہِ اَسہِ سۭتۍ یِتھ۔ کامہِ رٮ۪تھ زٕ رٮ۪تھ دِموس أسۍ سیٖزنٕکۍ بَڑٕ بہتریٖن۔ اگر نہٕ، پَتہٕ چھِ گَرٕ وٲتِتھ سُے نفر آسان وَنان، ہے، توٚملہٕ کویِنٹَل ہسا گوٚو 5000، ہے، 6000 چھِ توٚملہٕ کویِنٹَل۔ ہتا یار میٛانہِ، ییٚلہِ ژٕ گَرِ بیوٗٹھَکھ، ژےٚ گژھی 10000 کویِنٹَل۔ اس لیے محنت کر، پنٛنہِ اَتھٕ کھےٚ، بیٚیہِ کھیٛاناوُن عیال۔ باقٕے چھُکھ ژٕ میٛانہِ کھۄتہٕ بہترٕے زانان۔